کیازِ دیدی ژےٚ کَتٕے پٮ۪ٹھ چھُ تَپٲرۍ گاو وُزنومُت؟ ییٚتہِ سٲری ہمساے کھٔتۍ مٕتۍ پھرٛستن أڑے دارِو کِنۍ، وٕچھن یوٗت کیاہ کوٚر مےٚ ہتو اَڑٕ ژَٹے تیل وَڑے، دَپ مےٚ کیاہ تھوٚو کَرنَے ہن، اگر ژٕ صُبحن وارٕ کار درٛاوُکھ یِمن شُرٮ۪ن سۭتۍ سکوٗل، ژےٚ کَتھ آسے اَڑٕ وَتے تِم کِتاب مینٛگ منٛز تِم کِتاب ژھٕنِکھ کٔڑِتھ تہٕ دِنۍ یِمن ہمساین ہِنٛدِس وارنڈاہس پٮ۪ٹھ دٲرِتھ، تہٕ ڈوٚنۍ ژُرۍ لارُن یِمن باقین سۭتۍ، منٛدچھو تس سُہ پٮ۪ٹھ آے کم از کم 10-14 اگر یور ہانہِ، اَسہِ اوس ہُتٮ۪ن وارِ منٛز ڈوٚنۍ کُل، پھلان جایہِ ڈوٚنۍ کُل، تَتھ چھُکھ نہٕ اکھ ڈوٚن زُرنومُت چانہِ نیٚچی سٕنٛدۍ نیٚچی، اہنی گوٚوُے کیاہ أمِس چٲنِس أمِس نیٚچی سٕنٛدِس نیٚچِس، تہٕ وۄنۍ کیاہ وَنہَکھ بہٕ یورٕ، تَلو ژٕے وَنہٕ بہٕ کیاہ وَنکھ، منٛدچھو تس بہٕ ما کَڑٕ ہا ؤری دۄہ بیٚیہِ، اَدٕ بہٕ کَتہِ دِہم کَڑنہٕ، اہن ییٚتے وارٕ کارٕ پَنٕنۍ ڈوٗنِس زٕ کُلِس، ییٚلہِ یوٗت پھٹ بہٕ کَر اوسُے تِمَے ژھٕنژٕہَکھ چھٲنِتھ، دَہو گَرو ووٚن اَسہِ چھِ یِمنٕے ڈۄنٮ۪ن پٮ۪ٹھ نظر آسان، اَسہِ چھِ أتھۍ پٮ۪ٹھ یہِ گَرٕ وَرٕ پَکناوان، ترٛیش تَمۄکھ لیٚدٕر نوٗن چاے اَمہِ گَرٕ خرچات پَکناوان، یِہُس ؤری تہِ اوس أتھۍ پٮ۪ٹھ نظر، مگر تُہُنٛدٮ۪ن نِکَن چھُنہٕ تِمَن تھوٚمتٕے کینٛہہ، وَنہٕ بہٕ کیٛاہ وَنہَکھ، لاجواب کَرناوتھَس لاجواب، خۄدایا رحم خۄدایا رحم، اہ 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 کیٛاہ چھِ سٲنِس گَرَس منٛز یِمَن ہمساے گَرَن منٛز گٔمٕژ، یی ڈوٚنَے نی مےٚ دِدے ژوٗرِ کینٛہہ، یی ڈوٚنۍ نی مےٚ ژوٗرِ کینٛہہ، کوٗلہٕ بِل وٲلِس چَندٕ زٕ، بیٚیہِ وٲلۍ وَردی چَند یَتھ منٛز پیٚٹھِم قٔمیٖز چَندٕ چھُم نہٕ سُہ لۄکُٹ، تَتھ منٛز وٲتۍ ڈوٚنۍ ژور، ہُتھ منٛز آسن ڈوٚنۍ 10-10 وٲتۍمٕتۍ، ڈوٚنۍ 30 وٲلِس کُل مِلایہِ کے، تِمَن آیہِ رۄپیہِ 500، أتھۍ پٮ۪ٹھ کوٚرہَس بہٕ تیوٗت أتٮ۪ر تیوٗت أتٮ۪ر، یورٕ چھُ گام کھوٚتمُت دۄسَن پھرٛستَن تہٕ چانہِ چھَنہٕ کَتھٕے، ژٕ چھَکھ وۄنۍ زیادَے کرٛٮ۪کہٕ دِوان، یہِ بوز بیٛاکھ گام تہِ نٔے، رۄپیَن 500 ہِنٛدٮ۪ن ڈوٚنٮ۪ن پٮ۪ٹھ کیٛاہ گوٚژھ کیٛاہ گوٚژھ، اہن بیٚیہِ چھُکھ نہٕ منٛدچھان، اگر ووٚن مےٚ نہ یوٗت پھٹ بہٕ کَر اوسُے پَنٕنۍ ڈوٚنۍ زٕ کُلۍ ٲسی یِمَے نیٖزِ ہا چھٲنِتھ، یِمَے کٕنۍزِ ہا، ژےٚ کیٛاہ اوسُے کَرُن، ژےٚ کُس ہُہ ترٛیش تَموک اوسُے تو ژےٚ سورُے گَرے چھُے، ژےٚ چھو ناس کَرٕنۍ، بَدَل کینٛہہ اگر ضٔروٗرت پیٚیہِ ہی گَرِ ؤنۍ زِ أمِس ماجہِ، مولَے وارٕ کارِ بَڑِ بوٚڑُے مُلٲزِم چھُ سُہ دِی ہی نہ رۄپیہِ 10، اہن بہٕ ٲسٕس موج مےٚ چھُنہٕ دِوان، ژےٚ کیٛاہ اوسُس، آ یوٗت کیٛاہ گوٚوُکھ ژٕ مجبوٗر ژےٚ نیٛازِ ڈوٚنۍ ژوٗر کَرٕنۍ، وۄنۍ اگر نہٕ مٲلِس چھِ نہٕ وَننٕے، اَتہِ چھِ مےٚ منٛدچھاوان پھلانٮ۪ن ہُنٛد چھُ یہِ کوٚٹ، یُس یہِ ڈوٚنۍ ژوٗر چھُ عام کَران، گوٚوُکھ وۄنۍ خۄش، گژھ تہٕ خۄش، اہنہِ دیدی ییٚلہِ نہٕ بہٕ آز یِم ڈوٚنۍ ژوٗر کَرٕ تَلَے، پَتہٕ کَرٕے کَرنَے آز چھُ موقعہٕ، وۄنۍ ییٚلہِ نہٕ آز تہِ بہٕ رۄپیہِ 500 ہٮ۪تھ یِمَن ڈوٚنۍ سیٖزنَس منٛز یِمَن ڈوٚنۍ کُلٮ۪ن ہٮ۪مہٕ، تہٕ تیٚلہِ کَرَے پَتہٕ ییٚلہِ بَڑِ بوٚڑُے گژھٕ تہٕ پَتہٕ کَرٕ یِم موقعہٕ ڈوٚنۍ ژوٗر، اَتے چھِ روزان اَمہِ سۭتۍ ناماوار اِنسان، بیٚیہِ اَتے چون ناو چھِ درٛاو برونٛٹھ، اَتے ووٚنُکھ پھلانٮ۪ن ہِنٛدِ کوٚٹ چھُ ڈوٚنۍ ژوٗر کَران، نَتہٕ کَتہِ ہیٚیہِ کانٛہہ ناو، یِتھ کٔنۍ چھِ توتہِ 10-14 گَرَے یٔژ آے تٔژ آے توتہِ ہُتی ناو ییٚتٮ۪ن، أکیٛاہ ہمساے گَرو تہِ بوٗز، اَمہِ سۭتۍ روزن اَلٲٹ روزن، ہاے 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 ہاے، منٛدچھو تس کِم کَم کَتھ چھُکھ کَران، یِم کَتھ کَم کَتھ، زَچہِ ژَٹنایمو، تٔرٕ دِوناوہما یَتھ وۄنۍ نٔیِس یَتھ پھیرنَس، تٔرٕ دِوناوہما، ژھۄپہٕ تو ناو چھِ اَتھ وَنان، یہِ ہاو گوٚو علاقَس منٛز پان منٛدچھاوُن، یہِ ژٕ کَران چھُکھ أڑۍ کَرنٲیِتھ، یہِ ناو گوٚو ناو روزُن بالایہِ طاق، تہٕ ژھۄپہٕ کَرتو مٲلۍ سٕنٛدِ کھۄتہٕ بَتَرو درٛاوُکھ، مول تہِ اوسُے بَچپَنَس منٛز یی کَران، ژےٚ تہِ لوگُتھ تی کَرُن، اہن منٛز ضروٗری کَتھَے چھُ مٲلِس ماجہِ پٮ۪ٹھَے شُر گژھان، ژےٚ کیٛاہ میون ہا لَرِ ہی اَتے شریٖف روزِہَکھ، منٛدچھاکھ یِمَن ژورَن وورَن نِش، ہے لَرِ أمِس مٲلۍ سٕنٛز ہن بیٚیہِ أمِس ماجہِ ہِنٛز، أمِس تہِ آسہِ اورَے یہِ زادگی، تُہۍ تھایہِ وۄنۍ دِدِ تھایہِ وۄنۍ مٔے کَر پانَس یوٗتاہ شاستی، مٔے کھار پانَس یوٗت پونٛسہٕ مےٚ ٲس کِنۍ ژٕ وٕچھ رۄپیَن 30 ژھٕنکھ ژٕ وٕنۍ یہِ پونٛسہٕ کٕنِتھ ہَتٮ۪ن، مٔے کَر ییٖژاہ پرٛابلِم پانَس، بیٚیہِ کھسہِ وٕنۍ پرٛیشَر، پَتہٕ یی 500 رۄپیَن دَوا تہِ، مہ کُل بِلایہِ ڈۄنٮ۪ن 500 رۄپیہِ، وۄنۍ چھے مےٚ ژے دِنہِ، وۄنۍ کَر تَتہِ ژھۄپہٕ، مےٚ حظ چھُ اٮ۪نکاوُنٛٹرُک اِرادٕ تھوٚمُت نہ چٲنِس أمِس بٲیِسَے، یِمنٕے دِمہٕ ہا اَسہِ یہِ آرزوٗ وارزوٗ، تہٕ بہٕ یِمَن اَتھ ڈوٚنۍ باغَس اَتہِ، تِمَن چھُ سُہ ڈوٚنۍ کُل باغ، سُہ چھُکھ ڈوٚنۍ کُل باغ، تٔتھۍ نِمہٕ ہو أسۍ پہر کھنٛڈ کٔرِتھ نہ، تَتھ یِن رۄپیَس 2-4 ساس، تِمَن نِمہٕ ہو أسۍ تِم چھٲنِتھ، تِمو چھُ تَتھ تِمَن چھَنہٕ واریاہ پٮ۪وان تِمَن چھاننَس، وۄنۍ تھاووکھ چھٲنِتھ، مگر یِنہٕ وۄنۍ واریاہَس پارَس أمِس بٲیِس کَرٮ۪کھ، تہٕ وۄنۍ کَرنایَکھ برونٛٹھٕے تِمَن صفندَر صفٲیی تِمَن ڈوٚنۍ کُلٮ۪ن، اَسہِ حظ چھِ وۄنۍ تِمنٕے پٮ۪ٹھ وۄٹھ،
اہن نت کیاہ کریکھ نت کیاہ کریکھ مےٚ کتہِ چھُ نتہٕ چانٮ۪ن اڑٮ۪ن کارن پٮ۪ٹھ بروسہٕ کریکھ زانٛہہ اورٕ کارا یِمے کھۄٹ کار تگنی بیٚیہِ کیاہ تگی مٲلِس تہٕ ماجہِ ہِنٛدۍ پٲٹھۍ موج چھے ژےٚ تمہِ خاندانٕچ تِم چھِ پرٛیٚدۍ ژور پرٛیٚدۍ تِم چھِ سنہٕ کُنوُہ شیٚتٕکۍ اَدٕ چھنہٕ کَتھٕے آز کیاہ آسن تِم آز چھِ تِم پروفیشنل ژورِ منٛز تٔمۍ سُنٛدُے اولادِ فرزنٛدِ نا پھلکہِ پھلک گوٚوُکھ اولاد گوٚوُکھ ژٕ ژےٚ چھُے نہٕ لگہِ کھتہٕے تہٕ یہِ نہ وۄنۍ تور گژھکھ وۄنۍ اوس یہِ مالنہِ تھوڑا ؤنہِ ناوو تِمو منٛدچھانٮ۪ن پتہٕ تپٲرۍ تہِ تِمو گٔے تپٲرۍ تیز تِمو دَپے یِمے شُرۍ سٕنٛدۍ شُرۍ چھِ ژےٚ نیٚچی سٕنٛدۍ یِمن تعٲریٖف چھکھ آسان کران یِم چھِ پران یِم چھِ پڑا لِکھا شُرۍ یِم بنن ڈاکٹر تہٕ انجیٖنر تِم بنن پتہٕ یِم بنن ڈوٗنہِ ژوٚر یِم نِن ڈوٗنۍ کُلۍ خلقن ژوٗرِ ڈوٗنہِ ژوٗرِ تہٕ ژھۄپہٕ کر یہِ نہ تُکُن گژھِ اعظہارِ اظہار بہو کڑے ڈومبو کڑناوے بایس سۭتۍ کالے تھاوے تٔمِس شیش واتنٲیِتھ اہنہِ دِدی یہِ ٲس شروٗعات شروٗعاتسٕے پٮ۪ٹھے تۄہہِ یوٗت ہزرووُ یہِ تیوٗت اوس نہٕ مسلہٕ رۄپین پانٛژہن ہِنٛدۍ ڈوٗنۍ وۄنۍ ٲسۍ کارے وۄنۍ ٲسۍ مُہمہٕ تہِ جٲری ژٕ کیاہ چھکھ وَنان تور گٔے زیو نہٕ اَسہِ چھُ دوٚیِم ٹارگیٚٹ سُے اَسہِ کَتٮ۪ن دِتۍ تَمہِ وَرٲے اَسہِ یۄس ؤری نیرِ پَتہٕ تِمنٕے ڈوٗنہِ پونٛسَن توتہِ توتہِ نیرکھ ہور سیٖزنَس بیٚیِس سیٖزنَس تام بیاکھ ژوٗر ہٮ۪کو کُنہِ کٔرِتھ یہِ کیاہ چھکھ ژٕ وَنان یِم تور کُن لَگکھ تۄہہِ بٔلے وَنے ژےٚ مےٚ ژوٚل ژٲر نیرِ ژےٚ مےٚ آس کِنہٕ نہ ہاے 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 ژےٚ کیازِ ووٚنُے مےٚ وۄنے چھے میٲنی دٔلیٖل تِمن وَنیکھ